Mubarake Sabad of Abdul Ghani Sabas Bunas Gosi Mutmail. Dunas Telipak Bror, the Bani Yugo, Iti Pet, Raval Penji Kios, what? Banahal Kios, no Watke, Atuatius, Tansatuan and Banahal Cart Road, yes, as we can highway to one. Yel Gasunasia, Kunas Amrasar Dili, Sos Gasan Yapur, Raval Penji, you wait to Baramula King, City in the Gripet, Baramulata, Tangas Pet, Tati Pet Paidal. اس سے تو وانا سفر حالات کیا ہے علم حاصل کیا کرن گو وہ اسو پرسنٹ ڈاکٹر صاحب کو شوا گری لائبریری دبن ہز اس کس کس ہمس گسن جائی من ہز خبر پتہ کیم کاغذ کی اس کس کس لائبریری تھا تحقیق اس تحقیق کی قائل اس نے تقلید قائل کے عبد الغنی صاحب نے جس مشور دنسل گس امرس مولانا صلی اللہ علیہ وسلم رحمتہ اللہ علیہ Mubarake Sahib Drav, Raval Pengi Ji, Vati Vot Amritsar. Tati Biut Moulana Salafi Amritsar Yes Nish. Bushu Shokan Gumut Sa Masjid Ush. Bushu Shokan Gumut Sa Masjid Ush. Yeti Moulana Amritsar Yi Khod Bos Paran. Or Afsos Gom Tati. Yil Tot Saas. Yil Tot Saas Tati Bushu Mamiuk Chuk Dar Sikha. San Aziz Nav Jawar. Bozan Nav. Magar Zain Nekhna. مولانا غلام نبی مبارکی حافظ الوائز مولانا غلام نبی مبارکی رحمت اللہ علیہ یمس رچکنی ایس وپر وانن کمیر یا سو چھو کوتر سید بوڑ بولن یا سو چھو کوتر سید بوڑ بولن یوس تیوتا کتاب سنتک دل داد اہل علم ایم سی پیو مسلاک شاید پر اوت کم تایت الایت وما محمد الا رسول قد خلت من قبله الرسل ایک صاحبن پور اسیتن ان اس پیو مسل یو گو ی مسل ہے گوریس پیٹ گورگئی مال اوسی بسن یود بوسس وسن آکرن پیٹ بدوار دو ان اس نش درس تدریس ہچن خاطر سواد روپے اس کرایا آسن بس کیمڑی یٹ پر شہر تا عزیز نوجوان ونا اتی پیٹ گو یہ گوریس پیٹ شپین ووت مولانا عبدالغنی شپیانی رحمت اللہ علیہ مولانا عبدالغنی شپیانی رحمت اللہ علیہ مولانا انور سن جھٹ فرزن زبردست علم دین اس وزیر آباد لاہور اس پرس آمد مولانا عبد المنان وزیر آباد یس یو جلیل القدر علم پن وقت محدث اک مولانا عبد المنان وزیر آبادی حافظ عبد المنان وزیر آبادی یوس آما بظاہر اس دنیائی لحاظ آما مگر امی ون پن سے کس تقریر سندر دبن اگر میں قیامت کی دو رب العالمین پرسی عبد المنان چوسی میں علم دیتمت سوز بھی دنیا تھی سے کیا کورت میں آنی خطر جوان تھا ان تاریخ یاد سے کیا کورت میں آنی خطر حافظ عبد المنان وزیر آبادی انوون بوان رب العالمین جواب میں کوری چانی دیتی میں تی علم سی تیار مولانا صلی اللہ عمر سری ہو علم یہ سیستم واریا کر بھی تیار یہ سیستم واریا پرنے میں مگر ناو ہتن امسات بوان رب العالمین جواب اسے میں سوری دیت میں کوری ام بدل سے علم سے تک تیار مولانا صلی اللہ عمر سری رحمت اللہ علیہ فاتح قادیان کے لقب سے جو ملقب ہوئے ایم سی او چونکن ونن دنیا ہس اندر فاتح قادیان یہ مرزا غلام احمد قادیان اس خلاف فتح کر حاصل موبائل کرن سے اپریل کنوش ست سندر یلی موبائل مقرر گو بہرحال کچھ بدل میں چھن یہ تاریخ ونن ونکن مرزا یتش کین کن سات ونو میں آنی عرض کرنک مقصد مبارکی صاحب گو ایم سات سری نگری پیٹ شپین یہ کیا جو میں حافظ عبد المنان وزیر آبادی کچھ صاحب آس اندر امسی نے شپنمت عبد الغنی شپیانی رحمت اللہ علیہ اس امس وستاد رو دو مبارکی صاحب کو عبد الغنی شپیانی اس نے مسلوق جواب چھاننے مولانا عبد الغنی شپیانی نے یہ جواب دیت اس مولانا مبارکی صاحب نے دبس بگو اس نے مطمئن کیے
حالانکہ تہِ اوس سٮ۪ٹھاہ بوٚڑ عٲلِم، مگر ہُمۍ دوٚپُس نہ بہٕ گوٚوُس نہٕ چانہِ مسلہٕ سۭتۍ مُطمعین کینٛہہ، ژےٚ یہِ مےٚ ووٚنُتھ تیٖژ ہن چھِ مےٚ پتہٕے۔ مُبارکی صٲب زٲنۍ ہُن ناو پٲٹھۍ، أمی ووٚن دوٚپُن دِل اکوے چھُم رٔٹُم کُنُے دِل برے، دِل اکوے چھُم رٔٹُم کُنُے دِل برے، چھُس نہٕ درٕ درے گدا آیہِ ہر جایے، چھُس نہٕ درٕ درے گدا آیہِ ہر جایے، خاتمو خاتمو ختام الرسول، خاتمو خاتمو ختام الرسول، سیدی مرشدی و مولای، سیدی مرشدی و مولای۔ مُبارکی صٲبن دوٚپ عبدُل غنی صٲبس بہٕ نہ حظ گوٚوُس یہِ مُطمعین، دُنیاہس تیٚلہِ پَکہٕ برٛونٛٹھ، دَپان یہِ گوٚو اَتہِ پٮ۪ٹھٕ راوَل پِنٛجہِ کِنۍ ٲس وَتھ، بانہٕ حال کِنۍ ٲس نہٕ وَتھ کینٛہہ، اَتھ وَتہِ ٲسۍ تَمہِ ساتہٕ وَنان بانہٕ حال کاٹ روڈ، یَتھ أسۍ وٕنکٮ۪ن ہاے وے چھِ وَنان۔ ییٚلہِ گژھُن آسہِ ہے کٲنٛسہِ اَمرَتسَر دِلہِ، سُہ اوس گژھان یَپٲرۍ راوَل پِنٛجہِ ہِنٛزِ وَتہِ بارہمولہ کِنۍ، سرینگرٕ پٮ۪ٹھ بارہمولہ تانۍ ٹانٛگَس پٮ۪ٹھ، تَتہِ پٮ۪ٹھ پایدال۔ یہِ چھِو تُہۍ وَنان سفرٕکۍ حالات کیٛاہ چھِ، علم حٲصِل کیٛاہ کَرُن گوٚو۔ وۄنۍ اوسُس پِرٛژھان تۄہہِ ڈاکٹر صٲب کٲنٛسہِ چھوا گَرِ لایبیری، دَپان نہ حظ اَسہِ کیٛاہ کیٛاہ، یِم حظ گژھن زایہِ، یِمَن حظ کھٮ۪وان پَتہٕ کیٚمۍ کاغذ کھیٚمہِ، اَتہِ اَسہِ کَتھ کِژھ لایبیری تھاوٕنۍ۔ تحقیٖق، أسۍ چھِ تحقیٖقی قٲیِل، أسۍ چھِنہٕ تقلیٖدٕکۍ قٲیِل کینٛہہ۔ عبدُل غنی صٲبَن دِتُس مَشوَرٕ دوٚپنَس تیٚلہِ گژھ اَمرَتسَر، مولانا صلی اللہ علیہ سری رحمتہ اللہ علیہ۔ مُبارکی صٲب درٛاو راوَل پِنٛجہِ زِ وَتہِ ووت اَمرَتسَر، تَتہِ بیوٗٹھ مولانا صلی اللہ علیہ اَمرَتسَریَس نِش۔ بہٕ چھُس شوقَن گوٚمُت سۄ مسجِد وٕچھنہِ، بہٕ چھُس شوقَن گوٚمُت سۄ مسجِد وٕچھنہِ ییٚتہِ مولانا اَمرَتسَری خۄطبہٕ اوس پَران، اور افسوس گوٚوُم تَتہِ ییٚلہِ توٚت ژاس، ییٚلہِ توٚت ژاس تَتہِ وٕچھُم اَمیُک چوٗکدَر سِکھ اَکھ، سِکھ اَکھ وٕچھُم اَمیُک چوٗکدَر، أمۍ ژونُس تَتھ لایبیری اَندَر، بُخٲری شریٖف اوس تَمہِ وقتُک موٗجوٗد تَتہِ، رُمال کٔڑُم وَدَن وَدَن وۄتھرٲوٕم تَتھ لَژھ، بیٚیہِ کیٛاہ ہٮ۪کہٕ ہا کٔرِتھ، کُس نہ کَر سکتا۔ بیٚیہِ کَریام تنظیٖمی طور یہِ، یِم نہ تۄہہِ آز چھِ وَنان بازے تنظیٖم، بہٕ اوسُس اَمہِ ساتہٕ جمعیت اہلِ حدیٖث ہِندُک مشاورتُک مٮ۪مبَر، کُنُے زوٚن کویی نہیں تھایا سہِ، تَتہِ تُلُم سوال، مےٚ کھے کَم اَز کَم گژھٕ ہاو أسۍ پنٛجاب گورمٮ۪نٛٹَس، تِمَن دَپہٕ ہاو اَتھ مسجِد تھٲیہُن کَم اَز کَم مُسلمان چوٗکدَر۔ تُجام تَتہِ سوال، مگر نَکار کھارے مےٚ توتی کی آواز کون سُنتا ہے۔ بہرحال پَنٕنۍ حق ادٲیی، دِلُک بَڑکاس کوٚڑُم، مےٚ واتنٲو کَتھ، پَتہٕ کیٛاہ گوٚو تَتھ کیٛاہ نہٕ۔ بہرحال میٛانہِ عرض کَرنُک مقصد، مُبارکی صٲب گوٚو صلی اللہ اَمرَتسَریَس نِش رحمتہ اللہ علیہ، أمۍ دِتُس جواب، ژور تفسیٖر لیٚکھمٕتۍ مولانا صلی اللہ اَمرَتسَری رحمتہ اللہ علیہ، ژور تفسیٖر، یِمَن منٛز چھُ اَکھ تفسیٖر تفسیٖرِ قُرآن بِکلامِ رحمان، قۄرانہِ مجیٖد کٮ۪ن آیاتَن تفسیٖر قۄرانہِ مجیٖد کٮ۪و آیاتو سۭتۍ۔ البتہٕ خوشی گٔیَم اَکہِ دۄہ، کووِڈ برونٛٹھ اوسُس بہٕ اَکہِ دۄہ علی گڑھ یوٗنیورسٹی اَندَر ہفتَس کھنٛڈَس بِہِتھ پنٛنٮ۪ن عزیٖزَن نِش، تِمو نیوٗس تَتہِ اِسلامیات کِس ڈِپاٹمٮ۪نٛٹَس اَندَر، اَتہِ وٕچھِم کینٛہہ نوجوان، دوٚپُکھ اَسہِ حظ چھِ ییٚتہِ تفسیٖر تہِ پَرناوان، مےٚ کُس تفسیٖر، تِمو ووٚن اَمکُے ناو تفسیٖرِ قُرآن بِکلامِ رحمان، تِمو ووٚن اَمکُے ناو۔ اَتہِ ییٚلہِ بیوٗٹھ ہفتَس کھنٛڈَس مسلَس أکِس سُنٛد جواب ژھانٛڈُن، مولانا اَمرَتسَرین سَمجھوو، مگر مُبارکی صٲبَن دوٚپُس بہٕ نہ حظ گوٚوُس مُطمعین چانہِ جواب سۭتۍ کینٛہہ۔ تحقیٖقات، تحریٖکی مِزاج کَتھ چھِ وَنان، تنظیٖمی مِزاج کَتھ چھِ وَنان، بہٕ نہ حظ گوٚوُس مُطمعین چانہِ سۭتۍ کینٛہہ۔ أمۍ دوٚپُس تیٚلہِ پَکھ برونٛٹھ، دوٚپنَس کوٚت گژھ، دوٚپنَس ژٕ گژھ حافِظ میٖر اِبراہیٖم سیالکوٹیَس نِش، أمۍ سٕنٛز مشہوٗر کِتاب چھِ شہادت القرآن، شہادت القرآن چھُ حیاتِ عیٖساہَس پٮ۪ٹھ مضموٗن چھُ یی تَتھ کِتاب اَکھ، ییٚمیُک جواب آز تانۍ تہِ نہ عیٖسایَن نہ مِرزایَن درٛاو، شہادت القرآن، أمۍ سُنٛد تہِ چھُ تفسیٖر۔ اور ووت
میر ابراہیم سیال کوٹی رحمت اللہ علیہ نش یہ ہم اثر مولانا صلی اللہ علیہ عمرس سریس اخ زری عمر اور یور فرق ہم اثر بلکہ اس میں زور وری بروٹ تائیں کنو شت زتوہ اخبار اہل حدیث موجود حالانکہ مجھے دونزہ پر ڈیٹ آف برتھ تم اس میں منزگام ان مت پریت جمعہ دس نیران تم اس میں فائل ان مس تک مز اخ مضمون شین ستن رتن وزکر فل کتاب ابراہیم ات مضمون اس عنوان آسن وزکر فل کتاب ابراہیم یہ کیا آسن یمن دہن اس مولانا ابراہیم سیال کوٹی گومت حجس پریت جمعہ دہ اس ثناء اللہ امرتسری لیکھن تمس متعلق آز کت ووت خطو ذریعہ اسس یوان اطلاع یوت اس پانے وی مائے محبت آز اکس اخ زنگ کڑان اکس اخ کفرک فتوا دیوان بدتی آسنک فتوا دیوان میر ابراہیم سیال کوٹس نش ووت مولانا غلام نبی مبارکی علیہ رحمہ ام تس جواب یہ تریم عالم ام یل جواب دتس مبارکی صاحبن دپس بہ نز گوس یہ مطمئن کی بہ گوس میانے عزیز نوجوانو مطالعہ کرو علم کرو حاصل مطالعہ ست درس و تدریس ست لکیر کے فقیر مہ بنو دنس بہ نز گوس یہ مطمئن دپن ابراہیم سیال کوٹین تل یہ پت دس تیل مے پن وستاد غلام رسول تس ناؤ یہ ملتانک روزن وول حافظ غلام رسول تور گو مبارکی صب تت گو مطمئن مسلس جواب بوزت مسل اس یت قد خلط من قبل رسول ات ونان تحقیقات ات ونان دین سمجھنک توفیق آسن کوشش آسن.